یادُک بہرا۔ کو باریا عقلہِ اَتہِ فِکرِ ہُنٛد فلکے موزوٗن، زن فلکِ ماشہِ ہوٗن گژھان گیرٕ اِنسان ہمیشہِ فرق فہمی۔ نارس غرقِ واتیا مٔہِتہِ اندِ واتیا مٔہِتہِ اندِ صلوات۔ خداوند تبارک و تعالیٰ تھٲیِن تُہُنٛد یہِ سایہِ مشکوٗر۔ انشاءاللہ یہِ چھِ سٮ۪ٹھاہ سہل مرثی، یہِ آسہِ تۄہہِ میانہِ کھۄتہٕ واریاہ بہتر یاد۔ بہٕ کرٕ زیادٕ کھۄتہٕ زیادٕ امیُک تذکر تُہنٛدِس خدمتس منٛز۔ یتھ مرثی چھُ ناو جہاز، یہِ چھِ مرثی نگار ہٕنٛدۍ بادشاہن، ییٚمۍ سُنٛد اسمِ گرامی مرزا ابوالقاسم علیہ رحمہ چھُ، یہِ چھِ تِموٕے جنابو ؤنمٕژ۔ خدا ؤلِن أمِس جنابس پننِس رحمتس منٛز۔ نمو سانیو اسلافو، ذاکرینو، بس خانو، بوزن والیو، بوزناون والیو یہِ مرثی یتھ زمانس تانۍ واتنو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ، بالخصوص أمِس مرثی نگار سٕنٛدِ باپتھ، کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ۔ بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین علیہم السلام، یِم یتھ عصرِ حاضرس منٛز موجود چھِ، خواہ خانہ نشین چھِ یا مجالس نشین چھِ یا ادوات آلیاتن منٛز محوِ زیارت چھِ یا جلسن جلوسن منٛز روان دوان چھِ، تِمن سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص تِہنٛدِ تحفظ باپتھ، یِم وٕنکیٚنس زمانس منٛز گرفتار بلا چھِ، یِم زن ظلمس تہٕ جبرس تحت گرفتار چھِ دوستدارانِ اہلِ بیت، لہذا تِہنٛدِ تحفظ خٲطرٕ تہٕ تِہنٛدِ ناموس کہِ تحفظ خٲطرٕ، بیٚیہِ فلسطین کٮ۪ن مظلومن ہٕنٛدِ خٲطرٕ، بیٚیہِ تِمن لُکن ہٕنٛدِ خٲطرٕ یِم نہٕ اتا پتا دُنیاہس منٛز چھِ، یِمن اہلِ بیتن ہٕنٛدِ دوستی پٮ۪ٹھ یِم گرفتار تہٕ چنگہِ ظٲلمس منٛز گرفتار چھِ، تِمن ہٕنٛدِ تحفظ خٲطرٕ تہٕ سلامتی خٲطرٕ، بالخصوص آقائے سیستانی تہٕ رہبر معظم سٕنٛدِ صحت و سلامتی باپتھ بآوازِ بلند صلوات۔ خداے سٕنٛدِس دربارس منٛز چھُ یہِ صاحبِ کلام یِتھ پٲٹھۍ دست بدعا، یا اللہ، وٕچھنس چانہِ ایجادُک بہرا، کُنہہ بہریا عقلہِ نہٕ بہرا۔ مرثی چھُ چوٗنٛکہِ جہاز ناو، لہذا امیُک لازم ملزوم یُس زن چیٖز چھُ، سُہ چھُ آب۔ کیازِ جہاز چھُ ٲبی جہاز، لہذا چھُن گۄڈٕ آبٕے ووٚنمُت، یُس زن امہِ خٲطرٕ لٲزم چھُ، یُس زن امہِ خٲطرٕ باعثِ ایجاد بنیو، یعنی آبٕے بنیو جہاز کہِ ایجادٕچ ضروٗرت۔ اگر نَے آب آسہِ ہے، شاید یہِ جہاز یی ہے نہٕ دُنیاہس منٛز وجوٗدس۔ مگر آبنٕے اوٚن، آبن کٔر اکھ ضروٗرت، اکھ پٲدٕ اسہِ، اکھ احتیاج کوٚرُن پٲدٕ، ییٚمہِ کِنۍ اکھ انسان مجبوٗر گوٚو اکھ جہاز یا اکھ ناو یا اکھ رافٹ بناونہٕ خٲطرٕ، تاکہِ یہِ ترِ ہے امہِ آبہٕ پیٚٹھۍ، یہِ وٕچھِ ہے آبُک پایان کیٛاہ چھُ، آبُک اند کتہِ چھُ۔ لہذا یِہوٚے وجہ گوٚو مرثی نگارن تہِ کوٚر امہِ جہازٕ برونٛٹھ، امہِ نایہِ برونٛٹھ کوٚرُن آبکُے ذِکر۔ وٕچھنس چانہِ ایجادُک بہرا، خدایہِ، یُس زن چانہِ تخلیٖقُک سمندر چھُ۔ اول چھُ گۄڈٕنیتھٕے یہِ زن یہِ سمندر چھُ، یہِ چھُ یتھ زٔمیٖنہِ پٮ۪ٹھ ترٛےٚ حصہٕ جاے رٔٹِتھ۔ آبن چھِ ترٛےٚ حصہٕ جاے رٔٹمٕژ۔ اکٲے حصہٕ چھُ سانہِ بسنہٕ خٲطرٕ، انسانن، حیوانن، باقین چیٖزن ہٕنٛدۍ، کُلٮ۪ن کٹٮ۪ن ہٕنٛدِ خٲطرٕ، پہاڑن ہٕنٛدِ خٲطرٕ، چراگاہن ہٕنٛدِ خٲطرٕ۔ کُل اسہِ چھِ ژوٗرِمہِ حصہٕ، ترٛےٚ حصہٕ چھِ آبن رٔٹمٕتۍ تہٕ ترٛےٚ حصہٕ چھِ آب وہرٲوِتھ، یا ترٛٮ۪ن حصن پٮ۪ٹھ چھِ آب محیط۔ اوے اے خداے، ییٚمہِ ساتہٕ وۄنۍ یہِ گوٚو یتھ دُنیہُک سمندر، یِم گٔے دُنیہُک آب، مگر یُس زن چانہِ تخلیٖقُک آب چھُ، چانہِ کائناتُک سمندر چھُ، وٕچھنس چانہِ ایجادُک بہرا، کُنہہ بہریا، یعنی کٔمِس انسانس، کٔمِس ذی حیاتس، کٔمِس جاندارس چھُ یوٗتاہ طاقت کہِ سُہ بہرِ، سُہ کرِ، سُہ ترٛایہِ اتھ کُن نظر، یا سُہ واتہِ امہِ کٮ۪ن انتہان، یا سُہ ہیٚکہِ دٔپِتھ، ہسا بہٕ ووتُس امہِ کِس تکمیٖلس۔ تہٕ عقلہِ نہٕ بہرا، مگر عقلی چھُنہٕ تیٖژاہ کیپیسٹی، تیٖژاہ بِتُر، عقلی چھُنہٕ تیوٗتاہ ظرف کہِ یہِ ہیٚکہِ اتھ آبس متعلق یا تخلیٖق کِس آبس متعلق، تخلیٖق کِس سمندرس متعلق سمجھِتھ۔ اول ہیٚکہِ نہٕ یہِ دُنیہٕکۍ سٲری چیٖز سمجھِتھ، پتہٕ آب یُس زن ژوٚر جایہِ، زیادٕ جایہِ رٔٹِتھ چھُ، بیٚیہِ ہیٚکہِ نہٕ سُہ تہِ سمجھِتھ، تہٕ وۄنۍ آسہِ کُل تخلیٖقُک سمندر، یُس زن یوٗتاہ وسیع کائنات چھُ، اتھ دِژٕن شباہت کتھ سۭتۍ؟ سمندرس سۭتۍ۔ تہٕ یہِ کُس زانہِ، یہِ کُس ماجہِ ہُنٛد گوٚبُر آسہِ، یا یہِ کس انسانس چھُ یوٗتاہ عقلہِ ہُنٛد پیمانہٕ کہِ سُہ ہیٚکہِ اتھ سٲرسٕے درک کٔرِتھ، سُہ ہیٚکہِ اتھ سٲرسٕے سمجھِتھ۔ خداے، سُہ چھُنہٕ انسانو منٛزٕ، سُہ چھُنہٕ کانٛہہ انسان، سُہ چھُنہٕ کانٛہہ ذی حیات، سُہ چھُنہٕ کانٛہہ جِن، سُہ چھُنہٕ کانٛہہ ملک، یُس چٲنِس سٲرسٕے کائناتس، امہِ کٮ۪ن رموٗزن تہٕ امہِ کٮ۪ن اسرارن پٮ۪ٹھ زٲنۍ یٲبی حٲصِل کرِ۔ خداے، سُہ چھُنہٕ کانٛہہ، گۄڈٕ چھُ اکھ انسانٕے۔ ییٚتہِ انسان سُنٛد یوٗتاہ مطالعہٕ وقت، زمانہٕ، یوٗتاہ زمانہٕ گوٚو انسان سُنٛد مطالعہ کران، وُنہِ چھُنہٕ انسانٕے اتھِ یِوان کہِ خالقن کیٛاہ چیٖز چھُ یہِ بنوومُت، اتھ منٛز کۭتیاہ اسرار و رموٗز چھِ، یتھ پٮ۪ٹھ رب العزتن فخر چھُ کوٚرمُت، فتبارک اللہ احسن الخالقین۔ کوتاہ ذات چھِ سۄ بابرکت، ییٚمۍ زن یُتھ ہیوٗ انسان تخلیق کوٚر، یُتھ ہیوٗ انسان وجوٗدس اوٚن۔ پتہٕ سٲرٕے یِژھ کائنات کتہِ سمجھِ انسان؟ اوے چھُس ونان، ہاں، وۄنۍ یہِ آب زاننہٕ خٲطرٕ اوس اکھ لٲزمی اکھ چیٖزا اکھ، اکھ بہانہ اکھ، اکھ توسلہ اکھ، اکھ وسیلہ اکھ بنہِ ہے پیٚٹھۍ پیٚٹھی توتہِ یہِ آب وٕچھنہٕ خٲطرٕ۔ تمہِ خٲطرٕ کیٛاہ چھُ؟ تمہِ خٲطرٕ چھُ ناو۔ اوے ووٚننس، اتہِ فکرِ ہُنٛد فلک موزوٗن، زن فلکِ مشحوٗن گژھان گردٲبی۔ خۄدایہِ، ییٚلہِ بہٕ یتھ چٲنِس کائنات کِس سمندرس چھُس یژھان سیر کرُن، بہٕ ترٕ ہا پیٚٹھۍ پیٚٹھی، وۄنۍ کتہِ زانہٕ ہا سورُے امیُک پایان کیٛاہ چھُ، امیُک تہدٲری کیٛاہ چھُ، امِچ گیٖرٲیی کیٛاہ چھُ، امِچ گہرایی کیٛاہ چھِ، امیُک حجم کیٛاہ چھُ، اتھ میزان کوتاہ چھُ، اتھ پیمان کوتاہ چھُ۔ خۄدایہِ، تہِ کتہِ ہٮ۪کہٕ ہا زٲنِتھ، مگر البتہ یہِ کرٕ ہا پیٚٹھۍ پیٚٹھی، دِمہس توتہِ نظر، بہٕ وٕچھِ ہا اتھ کۭژاہ وُسعت چھِ۔ مگر تمہِ خٲطرٕ گژھِ آسُن انسانس، تمہِ خٲطرٕ بنہِ انسان سٕنٛدِ خٲطرٕ وسیلہٕ، سُہ بنہِ ناو، یا یتھ أسۍ ونان چھِ جہاز۔ اوے ووٚننس اتہِ فکرِ ہُنٛد فلک موزوٗن، یۄس زن موزوٗن، یۄس زن ناو چھِ امہِ خٲطرٕ، سۄ کۄس ناو چھِ؟ عقلہِ ہٕنٛز ناو۔ بہٕ دِمہٕ عقلہِ ہٕنٛزِ ناوِ سۭتۍ اتھ تار۔ مگر تتھ کیٛاہ چھُ بنان؟ تتھ چھُ بنان زن فلکِ مشحوٗن، یا سۄ بٔرِتھ پُرِتھ ناو ٲس، اتھ چھِ ادبس منٛز أسۍ ونان تلمیح۔ یہِ کوٚرُن اشارٕ تتھ ناوِ کُن، یۄس زن کائناتٕچ گۄڈنِچ ناو چھِ، یۄس زن ییٚمہِ دُنیہٕچ گۄڈنِچ ناو چھِ، یۄس زن متبرک انسانن بنوو، یس أسۍ ونان چھِ پیغمبر، یُس اولو العزم پیغمبرو منٛز چھُ، ییٚمۍ یہِ ناو وجوٗدس أنۍ، تٔمِس ناو چھُ، ییٚمِس اولو العزم پیغمبرس ناو چھُ حضرت نوح علیہ الصلوۃ والسلام۔ ییٚمۍ زن یہِ اوکنُے کوٚرُن اشارٕ، کیازِ سورہ فلک المشحون چھُ سورہ یاسینس منٛز باضٲبطہٕ پٲٹھۍ أکِس آیتس منٛز وننہٕ آمُت، وآیة لهم أنا حملنا في الفلك، وآية لهم أنا حملنا في الفلك، نہ کیٛاہ تام چھُس منٛزس پٮ۪وان، وآية لهم أنا حملنا ذريتهم في الفلك المشحون۔ وأنا حملنا ذريتهم في الفلك المشحون۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یِوان وننہٕ، تُہنٛدِ خٲطرٕ حض چھِ آیت، یا سارنٕے ہٕنٛدِ خٲطرٕ چھِ آیت، یعنی نشٲنی اکھ، خۄدا زاننٕچ اکھ نشٲنی اکھ، کہِ اَسہِ تُل چون سورُے یُس زن قبیلہٕ اوس، یُس زن تُہنٛد یِم اسلاف ٲسۍ، ذریتہم، ذریت گٔے بۄن تہِ، اخلاف تہِ تہٕ اسلاف تہِ۔ اَسہِ تُلۍ چٲنۍ اسلاف کتھ منٛز؟ فی الفلک المشحون، أکِس بٔرِتھ پُرِتھ نایہِ منٛز۔ یعنی اشارٕ چھُ کوکُن؟ حضرت نوح علیہ الصلوۃ والسلام سٕنٛدِ تتھ نایہِ کُن، ییٚمۍ زن سورُے کائناتٕے تُلُن نہٕ کینٛہہ، بلکہِ کُل، یِم زن 200 ؤرین تٔمِس کُل ٲس ایمان اوٚنمُت۔ اوے چھُنہٕ یہِ لٲزمی ضروٗری کٲنٛسہِ آسہِ پتہٕ پتہٕ فوج یا باقٕے چیٖز، یا سُہ گوٚو نہٕ بوٚڑ عٲلِم، یا سُہ گوٚو نہٕ بوٚڑ ذٲکِر، ییٚمِس واریاہ آسن بوزن وٲلۍ، یا ییٚمِس آز کِس زمانس منٛز ییٚمِس واریاہ فین آسن۔ نہ، بوٚڑ ذٲکِر چھنہٕ سۄ علامت، کیازِ اگر تہِ آسہِ ہے، تیٚلہِ چھُ کُل 200 ؤرین حضرت نوحس کیٛاہ پٲدٕ گوٚمُت، کۭتیو اوٚنمُت ایمان؟ 82 نفرو۔ کُل چھُ اوٚنمُت 200 ؤرین کۭتیو ایمان؟ 82 ؤرۍ۔ مگر یہِ چھُ اولو العزم پیغمبرو منٛز۔ ہاں، تِمن یِمن ساسہٕ بٔدۍ توتہِ مانن وٲلۍ ٲسۍ، تِم چھِنہٕ اولو العزم پیغمبر کینٛہہ، مگر یہِ چھُ اولو العزم پیغمبر۔ اتھ کیٛاہ چھُ پتہٕ کنہِ؟ اتھ چھُ پتہٕ کنہِ کٔمۍ پیغمبرن کۭژاہ محنت کٔر۔ اتہِ چھُنہٕ وجہ سُہ کۭتہو مون۔ لہذا تمہِ اعتبار چھُنہٕ اولو العزم سُہ بنان ییٚمِس واریاہ بوزن وٲلۍ آسن یا واریاہ فین آسن۔ نہ، اولو العزم آسنس، بوٚڑ آسنہٕ خٲطرٕ، عظمت آسنہٕ خٲطرٕ، رفعت آسنہٕ خٲطرٕ چھُ بدل اکھ معیار اکھ، ادبس منٛز تہِ، دیٖنس منٛز تہِ، باقٕے چیٖز تہِ۔ خۄدایَن ووٚنمُت، ساروی کھۄتہٕ بہتریٖن بندٕ چھُ، "ان اکرمکم عند اللہ اتقاکم"۔ یِم پرہیزگار آسن، تِمے چھِ خۄدایس نزدیٖک۔ تتہِ چھُنہٕ یُس جبہٕ وول آسہِ، یُس اقتدار وول آسہِ، یُس امیر آسہِ، ییٚمِس زیادٕ کتھٕ آسن تگان، یُس تگڑم باز آسہِ، باقٕے چیٖز۔ نہ، یِمن چھُنہٕ کٕہٕنۍ چیٖز، یِمن چھُنہٕ خۄدایس۔ ہاں، سُہ ٲسۍتن زیوِ زبٲنۍ روٚس، اگر تٔمِس تقوا اوس، سُہ چھُ خۄدایس یہِ چھُ کیٛاہ؟ بوٚڑ تہٕ عظیٖم۔ یعنی بوٚڑ تہٕ عظیٖم چھُ خۄدایَس نِش سُہ، ییٚمِس تقویٰ چھُ۔ سُہ تقویٰ ٲسۍتن یِتھسٕے تِتھسٕے اِنسانَس، سُہ متہٕ ٲسۍتن زیادٕ پوٚرمُت، مگر تقویٰ چھُ بدلٕے اکھ چیٖزا اکھ۔ لہذا اَمہِ خٲطرٕ یہِ معیار یُس زن چھُ، یُس زن سمٲجی معیار آز بنان چھُ، یہِ سمٲجی معیار چھُ دیٖنس اکھ، یہِ چھُ دیٖنس خلاف اکھ رُجحان اکھ پٲدٕ گژھان۔ ہے، أمِس ہسا چھِ، یہِ کُس سا عٲلِم گوٚو، أمِس چھِنہٕ ژور نفر تہِ بوزان، ہُمِس ہسا چھِ یہِ ہسا 10 لچھ لُکھ آسان بوزنس خٲطرٕ۔ یہِ چھُنہٕ معیار کینٛہہ، کٲنٛسہِ چھِنہٕ ژور تہِ بوزان۔ تہٕ اکثر بیشتر انبیاء چھُ یِمن نہٕ کٲنٛسہِ بوٗزمُتُے چھُ، یعنی یِہُنٛد نہٕ بوٗزمُتُے، مگر تِم تہِ چھِ نبی۔ مگر یِمن پتہٕ پتہٕ فرعونس پتہٕ پتہٕ باقٕے چیٖز، مگر تِم چھِنہٕ کُنہِ جایہِ۔ لہذا خۄدایس نِش چھُ اکوے معیار، سُہ معیار کیٛاہ چھُ؟ سُہ چھُ تقویٰ۔ ادٕ تٔمِس بوٗزتن کانٛہہ یا متہٕ بوٗزتن کانٛہہ، اگر تٔمِس تقویٰ چھُ، تٔمِس عالمِ دیٖنس، تٔمِس خطیٖبس، تٔمِس ذاکرس یا تٔمِس زِٹھِس، اگر تٔمِس تقویٰ چھُ، یقیناً چھُ سُے بوٚڑ تہٕ سُے چھُ عظیٖم۔ ہاں، ییٚمِس نہٕ تقویٰ چھُ، ییٚمِس باقٕے چیٖز چھِ، یِم زن اکثر و بیشتر ییٚمہِ خٲطرٕ، قومہٕ خٲطرٕ، ملت خٲطرٕ اکھ کیٛاہ چھِ شرمندگی ہُنٛد بٲعث بنان چھِ، تِم کۭتیاہ تہِ آسن، کتھٕ گٔرۍ آسن، باقٕے چیٖز آسن، سُہ چھُنہٕ خۄدایس نِش کٕہٕنۍ تہِ معیار۔ لہذا سُے وجہ چھُ اکثر بیشتر چھُ مےٚ ناراض گژھان تہٕ مےٚ چھِ سۄے ناراضگی۔ مےٚ پوش نہٕ، مےٚ چھُنہٕ تور کیُتھ کٕہٕنۍ سرمایہِ، مگر ییٚلہِ لُکھ ناراض چھِ گژھان، سۄے ناراضگی پیوٗنٛت چھُ مےٚ سرمایہِ بنان۔ کیٛازِ؟ کتھ چھِ پٔز آسان، سۄ چھِ نہ دولہٕ لگان، سۄ چھَنہٕ سیوٚد لگان۔ ییٚلہِ دولہٕ کانٛہہ چیٖز لگہِ، تَمیُک ٹیٚچھر چھُ باسان۔ تہٕ لہذا یہِ چیٖز کہِ پَس خانن، باقٕے چیٖزن، مول موج ؤنٛدۍ ؤنٛدۍ باقٕے چیٖز، مطمح نظر کیٛاہ چھُ کہِ درد گژھِ مےٚ ٹھیٖک گژھُن۔ نہ حظ، دردٕ بۄنے چھُ یِمن سۭتۍ لٔٹِتھ کھٮ۪نُک اکھ معیار، سُہ لٔٹتھٕے چھُنہٕ کانٛہہ کھٮ۪وان۔ تۄہہِ سۭتۍ لٔٹِتھ کھٮ۪نُک معیار چھُ کُس؟ حمد و نعت و مدح۔ أسۍ چھِنہٕ لٔٹِتھٕے کھٮ۪وان۔ کُنہِ ساتہٕ چھِ زارٕ پار کران، تُہۍ ؤتھۍزیو سٲری، تُہۍ کٔرۍزیو لیل، تۄہہِ لگِوٕ میون مول موج فدا۔ کیٛازِ؟ یا یتھ سۭتۍ چھُس بہٕ یقیناً سارنٕے سۭتۍ بدون تہٕ الگ تہٕ بل روزٕ لڑان، ٲخری وجہ سان کانٛہہ بوزِ یا نہ بوزِ۔ کہِ مثلاً اگر تُہۍ ؤنِو، فلٲنۍ ذٲکرس نسا گٔیوٕ مرثی کِہیٖنۍ، تُہۍ کیٛاہ سا ٲسوٕ تتہِ کران؟ تُہۍ کیٛاہ ٲسِو نفرس 200، اگرے تُہۍ تتہِ ٲسِو، تُہۍ کیٛاہ ٲسِو تتہِ کران؟ اگر نہٕ تٔمِس مرثی گٔے کِہیٖنۍ، سُہ اوسا کُنُے زوٚن کُٹھِس منٛز؟ اگر کُٹھِس منٛز بیٚیہِ 250 لُکھ ٲسۍ، تِم کیٛاہ ٲسۍ کران؟ تِم چھِنہ ثٲبِت دِوان کٔرِتھ، أسۍ ٲسۍ نہٕ تتہِ؟ یہِ چھُنہ پوٚز؟ اگر ذٲکرس بہتریٖن مرثی گٔے، ذٲکرس گٔے بہتریٖن مرثی، مگر تٔمِس ما گٔے پانے مرثی؟ تٔمۍ ما ہوو کینٛہہ معجزٕ؟ سُہ گوٚو نا تُہنٛدِ دمہٕ سۭتۍ۔ یِتھے پٲٹھۍ ییٚلہِ نہٕ کِہیٖنۍ گوٚو، تیٚلہِ چھُنہ تۄہہِ کانٛہہ تانٮ۪تھ، کُس تانٮ۪تھ کوچہِ پھیُر گوٚمُت کہِ أکِس نفرس چھُ کھالان، نسا تٔمِس گٔے نہٕ مرثی کِہیٖنۍ۔ اگر ییٚتٮ۪ن 250 لُکھ أسۍ چھِ، مےٚ زن گژھن نہٕ کِہیٖنۍ وٕنکیٚنس مرثی، تُہۍ کِتھ پٲٹھۍ ہیٚکِو ؤنِتھ أمِس گٔے نہٕ مرثی؟ تُہۍ کیٛاہ ٲسِو ییٚتہِ کران؟ 250 لُکھ کیٛاہ ٲسۍ ییٚتہِ کران؟ کیٛاہ تِم ٲسۍ نا ییٚمِکۍ پارٹِسِپینٹ کِنہٕ تِم ٲسۍ تماشہٕ گیٖر؟ اگر تماشہٕ گیٖر ٲسۍ، تیٚلہِ چھِ تِم حق بجٲنِب نسا مرثی گٔیَس نہٕ۔ نتہٕ اگر تِم اَمِکۍ حصہٕ دار ٲسۍ، اَمہِ ٹیٖمٕکۍ حصہٕ دار ٲسۍ، اگر فُٹ بالُک ٲسۍتن یا کرکٹُک ٲسۍتن، اگر ٹیٖمن ہور، یہِ ہورا کیپٹنن کِنہٕ یہِ ہور ٹیٖمن؟ ٹیٖمن ہور، مگر تُہۍ چھِو نہٕ قطعاً مانان ٹیٖمُک ہارُن۔ ہاں، نۄم ہٮ۪کن ؤنِتھ، نۄم أسۍ تماشہٕ وٕچھان چھِ، تِم وَنو ہُمو ہور یا ییٚمۍ ہور، مگر نۄم پارٹِسِپینٹ آسن، نۄم ٹیٖمس منٛز شٲمِل چھِ، تِم کِتھ پٲٹھۍ ہٮ۪کن ؤنِتھ کیپٹنن ہور؟ کِتھ پٲٹھۍ؟ یہِ چھُ اکھ دُسوت اکھ آمُت پس خانن کرنہٕ۔ یہِ چھُ یہِ آمُت وننہٕ کہِ وَلا یہِ چھُ تہِ چھُ أمۍ سٕے چھُ، ہارِ تہِ یِہوے تہٕ زینہِ تہِ یِہوے۔ نہ، یہِ ہارنس تہٕ زیننس چھِو تُہۍ سۭتۍ سۭتۍ۔ یہِ حظ تَگہِ نہٕ مےٚ پَرُن وٕنکیٚنَس کینٛہہ، مےٚ چھُنہٕ یہِ سۭتی تہٕ، ہاں؟ مےٚ حظ تَگہِ نہٕ پَرُن، مےٚ گژھِ آسُن سپیکٕس، مےٚ تَگہِ نہٕ پَرُن۔ یَتھ کیٛاہ چھُ لیکھِتھ، ژٕ وَنَکھ پانَے حظ۔ ؤلِو، ییٚتٮ۪ن ؤنِو پانَے، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ پَرواے۔ یہِ چھُ جناب اَسہِ حٲجرٕ پٮ۪ٹھ آمُت نفر تہٕ لہذا کٔرِتھ یُس زَن اِمام بارگاہ چھُ، تِم چھِ آمٕتۍ یور اَمہِ خٲطرٕ۔ اگر کٲنٛسہِ رۄپیہِ 50، 100، 200 چھِ توفیٖق، تِم کَرَن تِمَن سُہ مدد۔ السلام علیکم۔ ہدی محمد و آل محمد صلوات۔ چھِو سا ییٚتہِ سٲری؟ ییٚتہِ چھِوا سٲری؟ ہاں۔ لہذا ییٚلہِ ناکٲمی، سۄ چھِ سارنٕے ہٕنٛز ناکٲمی۔ ییٚلہِ کامیٲبی، سۄ چھِ سارنٕے ہٕنٛز کامیٲبی۔ ییٚتہِ چھَنہٕ مجلِس منٛز چھَنہٕ أکۍ سٕنٛز کامیٲبی تہٕ أکۍ سٕنٛز آسان۔ ہاں، وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھِ ضروٗر مجلِس چھِ زٕ حِصہٕ۔ اکھ حِصہٕ چھُ 90% کَس پٮ۪ٹھ؟ ذٲکرَس پٮ۪ٹھ، سُہ گوٚو حمد و نعت و مدح۔ یِم چھِ أمِس 90% بار، 10% چھُس عوامس۔ مگر پتہٕ ییٚلہِ درد چھُ، درد چھُ 90% بار کمن پٮ۪ٹھ؟ بوزن والٮ۪ن پٮ۪ٹھ۔ أمِس چھُ 10%۔ مگر سٲری چھِ ایویلویٹ کران، سٲری چھِ تخمیٖن دِوان۔ آز تام ووٚن نہٕ کٲنٛسی، تٔمِس گوٚو حمد و نعت بہتر، مگر درد گوٚو سُہ ٹھیٖک کینٛہہ۔ سورُے محصل چھُ تٔمِس ہورٕ کیُتھ آسہِ پوٚکمُت، بیٚیہِ پوٚرُے نہٕ تورٕ تہِ، تٔمۍ پٔر دردس زٕ مِصرٕ۔ اگر سُہ سیوٚد تتٮ۪ن گوٚو، نہ سا بہتریٖن مرثی گٔیَس۔ نہ، مرثی چھِ حِصہٕ، یوٚتَتھ تام نہٕ سُہ حِصہٕ پرنہٕ یی، رہبرِ معظم چھُ یقیٖناً منع کران۔ یتھ منٛز نہٕ ژٕ خۄداے سُنٛد تعارُف دِکھ، یتھ منٛز نہٕ ژٕ نبی سُنٛد کانٛہہ حدیث کانٛہہ ونکھ، یتھ منٛز نہٕ ژٕ اہلِ بیتن ہُنٛد کانٛہہ چیٖز ونکھ، ییٚمہِ سۭتۍ اہلِ بیتن ہٕنٛدِس محبتس منٛز ہُرٮ۪ر گژھِ یا تِہنٛز وتھ کتھ لبنہٕ یی، نتہٕ ہسا چھُ سُہ ہسا چھُ سورُے عبث گژھان۔ یعنی ضروٗر چھُ، اگر کٲنٛسہِ اوٚڑُے گٲنٛٹہٕ 20 مِنٹ تھاوان پرنس منٛز، تٔمِس چھُ لٲزمی توتہِ حمدُک یا نعتُک اکھ مِصرٕ تُلُن تہٕ حدیث اکھ ونُن، ییٚمہِ سۭتۍ ذمہ دٲری نکھٕ وسٮ۪س تہٕ ادٕ پکتن تہٕ درد پٔتن پتہٕ 15 مِنٹن۔ مگر 5 مِنٹ چھِ تٔمِس کتھ وقف کرٕنۍ، کیٛاہ پیغمبر سٕنٛز کانٛہہ وتھ کتھ اُمتس تام یا بوزن والٮ۪ن تام واتناوٕنۍ۔ کٔشیٖرِ ہٕنٛدِ مرثی چھُنہٕ، کٔشیٖرِ ہٕنٛدیو، ییٚتہِ چھُنہٕ عٲلمو دیٖن واتنومُت کینٛہہ، ییٚتہِ چھُ کٔمۍ واتنومُت؟ کٔشیٖرِ منٛز کٔمۍ چھُ دیٖن وہرومُت؟ سُہ چھُ مرثی وہرومُت۔ ہاں، آز چھِ، چلو، باغ بہار چھِ، علماء چھِ، باقٕے چیٖز چھِ، یِم چھِ وۄنۍ پنُن ذمہ دٲری نِباوان، مگر مرثی چھُ اَکہِ ساتہٕ یہِ کوٚرمُت۔ اگر مرثی اَمہِ بغٲر آسہِ تہٕ تیٚلہِ چھُ آز سوالیہ لگان اَتھ مرثی پٮ۪ٹھ کہِ اَتھ کیٛازِ چھُنہٕ پنُن، اَتھ ہے پنُن ابتدا چھُ باقٕے چیٖز۔ ہدیہ محمد و آلِ محمد صلوات۔ لہذا اے خۄدایہِ، بہٕ تہِ ترٛاوٕ ہا اَتھ چٲنِس اَتھ سمندرس، اَتھ کائنات کِس سمندرس منٛز ترٛاوٕ ہا بہٕ تہِ ناو۔ مگر اَتھ گوٚژھ نہٕ کیٛاہ گژھُن؟ سُے فُلکہِ مشحوٗن۔ فُلکہِ مشحوٗن کیٛاہ گوٚو؟ ییٚلہِ حضرت نوح علیہ الصلوۃ والسلامن نایہِ پٮ۪ٹھ یِم 82 نفوس کھٲلۍ، بیٚیہِ کھٲلِن حیوانات، تِہِنٛدۍ جوڑٕ کھٲلِن، بیٚیہِ تہِ کھٲلِن کینٛہہ، بیٚیہِ کھٲلِن کینٛہہ کُلۍ کٔٹۍ تہِ، بیٚیہِ تِمو کھۄتہٕ ساروی کھۄتہٕ یُس زَن أسۍ حذف چھِ کران، یُس نہٕ أسۍ وَنان چھِ، سُہ چھُ تَتھ منٛز کیٛاہ کھولُن؟ یَتھ منٛز ساروی کھۄتہٕ عظیٖم چیٖز کیٛاہ اوس تَتھ منٛز؟ عظیٖم عظمت وول کانٛہہ چیٖز اوس؟ 82 نفر ٲسۍ، یِم ٲسۍ مانَن وٲلۍ۔ حیواناتَن ہٕنٛدۍ جوڑٕ ٲسۍ، یِم تہِ ٲسۍ۔ ہاں، کینٛہہ یِم نباتات، یعنی کُلۍ، کُلٮ۪ن ہٕنٛدۍ کینٛہہ تہِ ٲسۍ، کیٛازِ کُلۍ تہِ ٲسۍ۔ ییٚلہِ سہلاب سٲرسٕے کُلٮ۪ن برباد کرِ ہے، پتہٕ ٲسۍ نَیہِ سرٕ تہِ کُلۍ لاگٕنۍ۔ مگر اکھ چیٖز اوس، یُس زن ساروی کھۄتہٕ عظیٖم اوس، یُس زن ذمہ دٲری نکھٕ وٲج، سُہ اوسُن کوٚڑمُت کُس؟ حضرت آدم۔ کمہِ منٛزٕ؟ قبرِ منٛزٕ۔ قبرِ منٛز نبشِ قبر کٔرِتھ تُہنٛز میت ٲسٕن کتھ منٛز کھٲجمٕژ؟ نایہِ منٛز۔ آ۔ پتہٕ ییٚلہِ آب ووٚتھ، آب ییٚلہِ ووٚتھ تہٕ یہِ ناو لٔج کتٮ۪ن؟ یہِ لٔج، یتھ أسۍ ونان چھِ جوٗدی، اصلی چھِ جوٗدی، سُہ اوس ساروی کھۄتہٕ تھٔز یہِ، سُہ اوس نجفُک پہاڑ۔ یہِ لٔج تٔتھۍ پٮ۪ٹھ۔ پتہٕ ییٚلہِ آب وسان وسان گوٚو، پتہٕ وولُن بۄن تہٕ ادٕ کوٚرُن حضرت آدم کتہِ دفن؟ نجفِ اشرف کوٚرُن دفن۔ پتہٕ اوس پانہٕ تہِ گوٚو أتھۍ دفن۔ پتہٕ چھِ رِوایتن منٛز، دراصل ہسا اوس یِمن حضرت آدمن تہِ اوس یی وصیت کٔرمٕژ پننٮ۪ن وٲرثن، مےٚ کٔرۍزیو تتھ جایہِ دفن ییٚتٮ۪ن بہٕ پننِس اصلی وٲرثس پیارٕ۔ حضرت نوحن تہِ دوٚپ، مےٚ تہِ کٔرۍزیو ییٚتی، أسۍ پیارو پننِس وٲرثس۔ یِہُنٛد وٲرث کُس اوس؟ وٲرث اوس علی مرتضیٰ علیہ الصلوۃ والسلام۔ کیازِ حضرت آدم علیہ الصلوۃ والسلامس ییٚمہِ ساتہٕ یہِ چھُ یِوان وننہٕ کہِ ملکوٗتس ونان، یُتھُے ہسا أمِس بہٕ زُو ترٛاوٕ، ونفخت فیہ من روحی، ییٚلہِ بہٕ أمِس زُو ترٛاوٕ، روح ترٛاوٕ اتھ بدنس منٛز، یہِ ہسا وۄتھِ، ییٚلہِ یہِ اتھ بدنس منٛز روح گژھِ، تُہۍ کیٛاہ سا کٔرۍزیو، تُہۍ کٔرۍزیو سٲری سجدٕ۔ ییٚلہِ حضرت آدمس، مےٚ کُن چھُ سا زوٚن؟ مےٚ چھُنہٕ باسان، مےٚ چھُنہٕ باسان وۄنۍ۔ مےٚ چھُ محمد، وآل محمد، آوازِ بلند صلوات۔ یہِ کیٛازِ کوٚر؟ أمۍ کوٚرُس حیاتہٕ وِزِ، حیاتہٕ وِزِ کٔرنس کیٛاہ رہبری؟ یُتھُے حضرت آدمس روح آو ترٛاونہٕ، أسۍ چھِ یکدم کھوژنہٕ یِوان۔ اہن حظ، وُنہِ چھُنہٕ پَیی اِنسانس تھوٚد کیٛاہ گوٚو وۄتھُن، لَرِ کیٛاہ گوٚو پھیرُن، بِہِتھ کیٛاہ گوٚو روزُن، وُنہِ چھُنہٕ تہِ پَتہٕے۔ وُنہِ چھُنہٕ آمتُے وَننہٕ اِنسانس یہِ چیٖز چھُ۔ ییٚلہِ روح ترٛووُکھ آدمس مٔرِس منٛز، أمِس کَتہِ چھِ پَتہ؟ مےٚ چھا تھوٚد وۄتھُن، مےٚ چھا لَرِ، أمِس کَتہِ چھِ پَتہ؟ اہن حظ، سُہ گوٚو، اَسہِ چھُ یِوان پَتہ، یِتھ پٲٹھۍ گوٚو تھوٚد وۄتھُن، یِتھ پٲٹھۍ گوٚو بِہُن، یِتھ پٲٹھۍ گوٚو لَرِ شۄنٛگُن، ییٚلہِ اَسہِ ہوومُت چھُ۔ وۄنۍ نَے پَیی چھِ آدمَس لَرِ کیٛاہ گوٚو، ہُہ کیٛاہ، روح ترٛووہَس، یہِ روزِ نا یِتھَے پٲٹھۍ، یہِ دِیہِ نظرا یِتھَے پٲٹھۍ، یہِ ما وۄتھِ تھوٚد؟ تَوَے مر نجف کوٚرُن مرقد، شاہ یوٚتُے واتٮ۪م لبہٕ شانے۔ کیٛازِ؟ مرثی نگارن ووٚن، دوٚپُن، سُہ ہیٚکہِ نہٕ ؤتھِتھٕے۔ مولا آو، سُہ شوٚنٛگ حضرت آدمس لرِ۔ ییٚلہِ ہُمِس روح ترٛووُکھ، سُہ کیٛاہ کرِ؟ سُہ روزِ یِتھَے پٲٹھۍ لرِ شوٚنٛگِتھ۔ تٔمِس ہسا پتہ تھوٚد کتھ چھُ ونُن، باقٕے چیٖز۔ ییٚلہِ سُہ لرِ اوس شوٚنٛگِتھ، ییٚلہِ تٔمِس روح آو ترٛاونہٕ، وۄنۍ آو تٔمِس منٛز زُو، مگر لرِ شوٚنٛگُس مولا علی۔ پتہٕ ییٚلہِ مولا علی تھوٚد وُچھ، تٔمِس کُن وُچھِتھ ووٚتھ حضرت آدم تہِ۔ اَدٕ ییٚلہِ تھوٚد ووٚتھ، اَدٕ ؤتھۍ ملک کتھ؟ سجدس۔ ہُہ اکھ نفر یُس زن تتھ منٛز اوس، سُہ اکھ ووٚتھ نہٕ سجدس، باقٕے ؤتھۍ سٲری سجدس۔ مےٚ چھُنہٕ وۄنۍ یہِ ڈِٹیل وَنٕنۍ۔ اَوَے ووٚن آدمن، ٲس یِہوٚے وصیت کٔرمٕژ، تَمہِ دۄہ ہوو نہٕ مےٚ، ٲس نتہٕ پتہ تھوٚد وۄتھُن کتھ چھِ وَنان، سُہ ہووُم أمۍ۔ اَوَے ٲسٕن پننٮ۪ن وصیَن وصیت کٔرمٕژ، سُہ اوس نوحس، حضرت نوحس تام ووت، مےٚ نیٖزیو پتہٕ، کیٛازِ؟ تٔمِس چھُ نجف واتُن، بہٕ پیارس توٚتام، یوٚتام سُہ نجف واتہِ، بہٕ پیارس تٔتی، بہٕ کرس تٔتی استقبال۔ اَوَے کوٚر نوحن، حضرت نوحن تہِ تہٕ حضرت آدمن تہِ استقبال کٔمِس؟ حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ بس کمٕے پرو، زیادٕ ہٮ۪کو نہٕ پٔرِتھ کینٛہہ۔ میون کمٕے گوٚو توتہِ زیادَے تہٕ مگر بہرحال وۄنۍ کیٛاہ کرو تتھ۔ چھیرا ڈۄڈ چھیرا چھُ شوق زندگی منٛز، بہٕ پرٕ ہا کُنہِ دۄہ تہٕ سُہ گژھِ نہٕ کینٛہہ۔ گوٚو سُہ کتہِ گژھِ؟ 6 گھنٹہٕ 7 گھنٹہٕ کتٮ۪ن گژھِ مجلس دردٕ روٚستُے؟ تہٕ تیٚلہِ ہٮ۪کو چھیٖر کھنٛڈ پٔرِتھ۔ بہرحال وۄنۍ پرو منٛزس اکھ مصرع تہٕ پتہٕ پرو دردٕ ژور مصرع۔ ییٚلہِ کھوٚت معلم دیٖن تختِ فلکس، تۄہہِ چھُ ونُن یہِ کُنگرے۔ ییٚلہِ کھوٚت معلم دیٖن تختِ فلکس، کرِ روشن دُنیُک لنگرے عرشو۔ صلوات ٲس اتھ پتہٕ، وۄنۍ کیٛاہ کرو؟ صلوات ٲس اتھ پتہٕ، ٲس صلوات۔ ییٚلہِ کھوٚت معلم دیٖن تختِ فلکس، کرِ روشن دُنیُک لنگرے عرشو۔ تۄہہِ چھُ وَنان اَکوے لفظ یہِ نردبان۔ نر چھُ الگ پَہَن وَنُن، دبان چھُ یکجا وَنُن تہٕ یِہوٚے گژھِ ٹھیٖک۔ سپُن زنجیٖر بس آسمان نردبان۔ سپُن زنجیٖر بس آسمان۔ آسمان تہٕ دریاکھ آسمان۔ دما طے کرے ہفتہٕ پردے سما، دما طے کرے۔ تۄہہِ چھُ وَنُن، بہٕ تہِ وَنہٕ اَکوے لفظ، تُہۍ تہِ ؤنۍزیو اَکوے لفظ، یہِ گُزرے حجاب۔ ہفتہٕ پردے سما، دما طے کرے۔ وۄنۍ چھُنہٕ بیٛاکھ جہاز یَتھ منٛز ووٚنمُت چھُن، بہرحال ٲبی جہاز ییٚتہِ منٛز چھُنہٕ أکِس نٮ۪صفَس حِصَس منٛز دیُتمُت ہوٲیی جہازَس کُن۔ ییٚلہِ کھوٚت معلمِ دیٖن تختِ فلکَس، ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تشریف چھِ نِوان معراج خٲطرٕ، ییٚلہِ کھوٚت معلمِ دیٖن تختِ فلکس، وۄنۍ بنووُن ناو تہٕ جہاز، یعنی سورُے یہِ فلک، یہِ بنووُن تُہنٛدِ خٲطرٕ جہاز۔ یہِ چھِ اتھ جہازس، فلکہٕ کِس جہازس ییٚلہِ کھوٚت۔ کرِ دُنیہُک لنگرے، عرشُک کُنگرے۔ کیٛاہ کوٚر دُنیہٕکۍ لنگرن، کیٛاہ کوٚر عرشہِ کِس کُنگرس؟ بس یِم زٕ لفظ چھِ ذرا قٲبلِ توجہ تہٕ سورُے پتہٕ، سٲرٕے بُنیاد چھِ أتھۍ پٮ۪ٹھ انشاءاللہ۔ کُنگر چھِ ونان اتھ جہازس یا نایہِ، یُس زن اتھ پرٲنِس زمانس منٛز نایہِ، آز چھُنہٕ یِم چیٖز آسان۔ تتھ اوس آسان جنڈٕ ہیوٗ، تتھ جنڈٕ کِس سِرس، پیٚٹھمِس سِرس چھِ ونان کُنگر۔ تہٕ یہِ اوس لگان، یہِ جنڈٕ اوس نہٕ آسان جنڈٕ خٲطرٕ کینٛہہ، یہِ اوس آسان ہوا کہِ پریشر باپتھ۔ یوکُن آسہِ ہا جہازس گژھُن، تِتھے پٲٹھۍ اوس اتھ یِوان آسن بدلاونہٕ، تاکہِ اتھ اوس ہوا لگان تہٕ امہِ کہِ پریشرٕ سۭتۍ ٲس ناو پکان۔ یِہوٚے چھُ، تٔتھۍ چھِ أسۍ جہاز ونان۔ تہٕ لنگر گوٚو، ییٚلہِ بٔٹھِس پٮ۪ٹھ واتان چھِ، ییٚمہِ رَزِ سۭتۍ گنٛڈ چھِ یِوان کرنہٕ بٔٹھِس سۭتۍ کُنہِ جایہِ، تَتھ تہِ چھِ لنگر وَنان۔ مگر بیٛاکھ لنگر، یُس زَن اَصلی جہازَس منٛز اَہَم لنگر چھُ، سُہ کیٛاہ گوٚو؟ سُہ گوٚو سُہ ویٹ، سُہ وزن، یُس زَن جہازَس منٛز تھاوان ٲسۍ۔ تَمہِ دورٕ ٲسۍ وَنان أتھۍ نایہِ جہاز۔ ناو اگر 10-30 میٖٹر یا 40 میٖٹر زیٖٹھ آسہِ ہے، 5-10 میٖٹر کھٔج آسہِ ہے، اتھ منٛز اوس مثلاً، بہٕ ونہٕ یہِ مثال پٲٹھۍ، اتھ منٛز اوس 2 کوینٹل وزن تھاوُن۔ تیٚلہِ کیٛاہ ٲسۍ 2 کوینٹل تھاوان؟ یا شِشتٕر یا کٔنۍ۔ مگر اتھ ٲسۍ رز تھاوان گٔنٛڈِتھ، اکھ اند اوس رزِ اتھ سۭتۍ روزان، بیٛاکھ اند اوس رز، یہِ ٲس آسان 30-40 میٖٹر، یہِ اوس آسان یِمن ملاحن پتہ کۭژاہ چھِ یہِ تھاوٕنۍ رز۔ پتہٕ ٲسۍ کران کٲم، بیٛاکھ اند ٲسۍ أسۍ تٔلۍ کِنۍ اتھ جہازس تٔلۍ کِنۍ، اتھ نایہِ تٔلۍ کِنۍ تھاوان اتھ ژٔکِس سۭتۍ بنٛد کٔرِتھ۔ بس دۄنوَے اند ٲسۍ رزِ ہٕنٛدۍ بنٛد، منٛزس ٲس یَلَے، مگر ہُہ ویٹ اوس آسان، ہُہ وزن اوس آسان اتھ نایہِ منٛز۔ اگر یہِ آسہِ ہا سفر کران، یہِ ناو آسہِ ہا امہِ سمندر مٔنٛزۍ پکان، پتہٕ زن وسہِ ہا طوٗفان، تمہِ ساتہٕ اوس یہِ طوٗفان اُلٹاوان اتھ نایہِ۔ لہذا ٲس تمہِ کہِ بچاو خٲطرٕ تمہِ ساتہٕ ٲسۍ یہِ ویٹ تھوٚد تُلان، تراوان ٲسۍ آبس منٛز۔ سُہ اوس تٔلۍ کِنۍ اتھ ناوِ الوُنٛد گژھان، بیٛاکھ اند اوس آسان رزِ ہُنٛد تٔتھۍ سۭتۍ لٔگِتھ۔ سُہ اوس الوُنٛد گژھان۔ اگر پتہٕ طوٗفان یِوان تہِ اوس، یہِ اوس نہٕ اتھ ہٮ۪کان پلٹٲیِتھ کینٛہہ، یہِ اوس محفوٗظ روزان۔ یعنی لنگر چھُ، یہِ کَمہِ خٲطرٕ چھُ؟ محفوٗظ روزنہٕ خٲطرٕ۔ لہذا اوس یہِ تَمہِ ساتہٕ طوٗفانَس منٛز یِوان یِہوٚے لنگر ترٛاونہٕ، یہِ اوس نایہِ تَمہِ طوٗفانہٕ نِش بچاوان۔ بس یُتُے وَنہٕ۔ باقٕے ترٛاو سورُے ہفتہٕ پردۂ سما دما طے کرے، حجابو گزرے، تَمہِ سۭتۍ گژھِ زیادٕ وقت۔ بس ییٚتھۍ یِمنٕے دۄن لفظن پٮ۪ٹھ یہِ لنگر تہٕ کُنگر۔ تہٕ ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اَمیُک مطلب گوٚو یہِ جنڈٕ کِس کُنگرس پٮ۪ٹھ، یعنی ییٚلہِ کائنات کِس کُنگرس پٮ۪ٹھ، یتھ أسۍ ونان چھِ کیٛاہ؟ یتھ أسۍ ونان چھِ عرش و کرسی یا سدرۃ المنتہیٰ تہِ ہیوٚر۔ سدرۃ المنتہیٰ تام چھُ حضرت جبرائیل امین علیہ الصلوۃ والسلام سُنٛد مکان۔ یِم تَمہِ ہیوٚر یَتھ وَنان چھِ قاب قوسین او ادنیٰ، یِم زَن اَمہِ ہیوٚر منازل تہِ چھِ، یِم اَمہِ ہیوٚر رفعت چھِ، تِمَن پٮ۪ٹھ تور ییٚلہِ سیرَس گوٚو جناب محمد رسول اللہ۔ بس بوٗزِو عزیزانِ گرامی، ییٚلہِ تورٕ واپس ووت، وۄنۍ ووت ژوٗرمِس فلکس پٮ۪ٹھ۔ یعنی اگر أسۍ ستھ چھِ سماوات، فلک چھِ ستھ، گوٚو، ترٛےٚ ٲسِکھ وۄنۍ، ترٛیٚیو پٮ۪ٹھ ٲسۍ وٲتمٕتۍ بۄن کُن، ژوٗرمِس پٮ۪ٹھ اوس ووتمُت۔ ییٚلہِ اَتھ ژوٗرمِس پٮ۪ٹھ ووت، پٔتھۍ کِنۍ گوٚو آلو۔ دُنیاہَس منٛز چھِ یہِ آلو گژھان دۄیو یا ترٛیٚیو طریٖقو کِنۍ۔ مثلاً، یا چھُ آسان کٲنٛسہِ، اگرے کٲنٛسہِ حٲجِس یا طٲلبہِ علمَس نیرُن آسہِ، پَتہٕ یُتھُے سُہ گَرِ نیران، پَتہٕ تھاوان یِم بُزرگ باقیَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن یا باقیَن مٮ۪مبرَن ؤنِتھ، اَتٮ۪ن دَپان چھِس، وۄنۍ یُتھُے یہِ نیرِ، وۄنۍ کٔرۍزیوس نہٕ پٔتھۍ کِنۍ آلو، کیٛازِ یہِ پوٚت آلو چھُ یِوان ماننہٕ کروٚٹھٕے پَہنَتھ، ہے نہ سا پٔتھۍ کِنۍ کٔرِو سا آلو۔ مگر تہِ کٔرِتھ چھِ پوٚت آلو گژھان، کیٛازِ سۄ چھِ مجبوٗری تِژھٕے آسان، کٲنٛسہِ ٲس تِژھ کٔرِتھ تہِ مجبوٗری، تھایو خاندارن ؤنِتھ، وۄنۍ ہسا چھُ أمِس حجس گژھُن یا وۄنۍ چھُ أمِس طٲلبہِ علمس پرنہِ گژھُن ؤریَس دۄن ؤرین پٮ۪ٹھ، لہذا وۄنۍ کٔرۍزیوس نہٕ نیرنہٕ وِزِ، کٔرۍزیوس نہٕ پوٚت آلو کینٛہہ۔ مگر تہِ کٔرِتھ چھِ کُنہِ ساتہٕ کانٛہہ مجبوٗری گژھان، ییٚمہِ سبب کانٛہہ نتہٕ کانٛہہ چھُ پوٚت آلو کران۔ مگر اَسہِ ہیٚکہِ ٲسِتھ یہِ وجہ کہِ اگر أسۍ چھِ یہِ، اَسہِ چھُ آسان یہِ گوٚمُت مٔشِتھ، پتہٕ ییٚلہِ یاد پیوٚو، پتہٕ چھِ مجبوٗری گژھان أمِس پوٚت آلو کرنہٕ خٲطرٕ۔ مگر خۄدا صٲبَس چھُنہٕ مٔشِتھ گژھان، خۄدا صٲبَس نِش چھُ یُتُے یوت کہِ اَتھ ٲس اہمیت، لہذا آو نہٕ یہِ تَتٮ۪ن سِر اسرارَس منٛز تہٕ خلوتَس منٛز آو نہٕ یہِ وننہٕ کینٛہہ۔ یہِ آو جلوتَس منٛز وننہٕ، ییٚتٮ۪ن لَچھِ بٔدۍ نبی، ییٚتٮ۪ن لَچھِ بٔدۍ یِم سٲری نبی سۭتۍ ٲسۍ، ییٚتٮ۪ن بیٚیہِ لَچھِ بٔدۍ یِم ملک سۭتۍ ٲسۍ، لہذا آیہِ یہِ کَتھ یِہِنٛدِس جلوتَس منٛز۔ جلوت گوٚو یِمَن برونٛٹھ کَنہِ آیہِ وننہٕ، کیٛازِ ہوٚتٮ۪ن اوس سِر اسرارٕے، سُہ اوس تِتھ پٲٹھۍ، سُہ آیہِ سِر اسرار کیٛاہ اوس نبیَس تہٕ بیٚیہِ خالقَس تہٕ مخلوٗقَس یا أمِس عبدِ خاصَس، یِمَن کیٛاہ اوس پانہٕ ؤنۍ کلام، سُہ کوٚرُکھ۔ مگر یَتھ اوس، یہِ اوس بوزناوٕنۍ سٲری، اَکھ ٲسۍ سٲری نبی تہِ بوزناوٕنۍ، بیٚیہِ ٲسۍ سٲری ملک تہِ بوزناوٕنۍ۔ لہذا آو وننہٕ، ییٚلہِ سُہ ژوٗرمِس فلکس پٮ۪ٹھ ووت، ییٚلہِ سٲری نبی سۭتۍ ٲسۍ استقبال خٲطرٕ تہٕ احترام خٲطرٕ پتہٕ پتہٕ پکان، بیٚیہِ ٲسۍ سٲری یِم پکان، لہذا اوس یہِ احترام خٲطرٕ۔ مگر بہٕ ونہٕ تُہنٛدِس خدمتس منٛز کہِ پوٚت آلوٕ سۭتۍ گژھان کیٛاہ چھُ، یعنی پوٚت آلوٕ سۭتۍ چھُ سورُے چیٖز اوٚتتھ تام بدلان۔ اگر توٚتام انسانس اکھ آسہِ سوٗنٛچمُت، پتہٕ ییٚلہِ پوٚت آلو گوٚو، پتہٕ چھُ گژھان لِتہٕ چھِتہٕ سورُے، پتہٕ چھُنہٕ روزان تتھ تام کِہیٖنۍ، اوٚتام چھُ یہِ منصوٗبہٕ آسان بنوومُت، پتہٕ چھُ سُہ منصوٗبے بدلان۔ مثلاً بہٕ ونہٕ پوٚت آلو یتھ دُنیاہس منٛز یِتھ پٲٹھۍ پوٚت آلو گژھان چھِ، وۄنۍ ونہٕ نہٕ بہٕ ہورُک یورُک پوٚت آلو، مگر بہٕ ونہٕ تۄہہِ کربلاہس منٛز تہِ گوٚو کٔژِ لٹہِ پوٚت آلو، اکھ پوٚت آلو ونو تۄہہِ کربلاہس منٛز کر گوٚو پوٚت آلو۔ مثلاً ییٚمہِ ساتہٕ تتہِ شبِ عاشورہ چھُ، یتھ خیمس منٛز مرد کٔرۍ جمع کٔمۍ؟ مولا حسین علیہ السلام، مرد۔ یعنی نۄم صُبحس سٲری شہیٖد گٔے، تِم کٔرِن کالہٕ کتھ منٛز؟ أکِس خیمس منٛز جمع، یتھ أسۍ ونان چھِ جلوٗسِ عاشورہ، شبِ عاشوراہس یُس زن جلوٗس قٲیِم گوٚو۔ پتہٕ چھِ اکثر بیشتر یِم ذاکریٖن ونان، اے، سُہ ہسا اوس، اکھ گوس مسند وتھرٲیِتھ بادشاہ سٕنٛدۍ پٲٹھۍ۔ وۄنۍ یِمن نہٕ بِچارن، یِمن نہٕ میٲنۍ پٲٹھۍ چھُ آسان علم و ادبس سۭتۍ کِہیٖنۍ، تِم چھِ دپان، تِم چھِ گۄڈنیُکُے اعتراض کران، تتہِ کتہِ اوس مسند وتھرٲیِتھ، تتہِ کتہِ اوس شاہانہ نظام، تتہِ کتہِ آسہِ؟ نہ، ٹھیٖک چھُ، تہِ اوس۔ مگر اتھ خیمس منٛز، اتھ اوس سیٚکہِ فرشی، مگر ییٚتٮ۪ن اند کُن اوس، تجیٖرس کُن اوس بِہِتھ امام حسین۔ یہِ اوس بادشاہ، بادشاہ ہوتٮ۪ن بِہتن، تتٮ۪ن تہِ چھُ بادشاہی، بادشاہ ہیوٚر کُن بِہتن۔ تۄہہِ تر فِکرِ؟ ییٚتٮ۪ن وۄنۍ بیوٗٹھ اوس، یہِ اوس بادشاہ بِہِتھ۔ وۄنۍ گژھِ نہٕ اندازٕ بادشاہ اوس، ادٕ کیٛاہ اوس؟ کیٛازِ دٔچھِنۍ کِنۍ اوسُس استاد۔ کیٛاہ جنگی لباس لٲگِتھ، یہِ تلوار اویزان ترٲوِتھ، کُس؟ حضرت شاہزادٕ علی اکبر۔ یپٲرۍ اوسُس حضرت شاہزادٕ قاسم۔ یِم ٲسِس یِم زٕ جوان استاد۔ چھُنہٕ بادشاہ تہٕ ادٕ کیٛاہ چھُ؟ ادٕ اوس سیٚکہِ فرشس پٮ۪ٹھ بِہِتھ۔ أسۍ وَنو، یہِ کتھ پٮ۪ٹھ اوس بِہِتھ؟ مسندس پٮ۪ٹھ بِہِتھ۔ اوس نہٕ بادشاہ، ادٕ کیٛاہ اوس؟ خیمس چھُ آسان منٛزس سینٹرس اکھ تھمب اکھ، باقٕے چھُ پتہٕ اندر آسان۔ سینٹرس چھُ آسان منٛز اکھ تھمب، یُس تھوٚد کھسہِ۔ اتھ ییٚتٮ۪ن یہِ سینٹر اوس، اتھ سینٹر کِس تھمبس اوس پُش لگٲیِتھ، یعنی ڈوٚکھ دِتھ۔ کُس؟ سجان کیٛاہ اوس؟ بادشاہ چھُنہٕ، ادٕ کیٛاہ چھُ مولا؟ اتھ سۭتۍ اوسُس بٔڈِ بب سُنٛد اکھ خاص صحابی، ییٚمِس ناو چھُ حبیب ابن، سُہ اوسُس اتھ منٛزمہٕ کِس تھمبس۔ ہاں، چھُنہٕ بادشاہ تہٕ ادٕ کیٛاہ چھُ؟ اتھ دروازس پٮ۪ٹھ ٲسۍ زٕ بٔڑۍ صحابی، کُس؟ زہیر بن قین تہٕ حضرت اوسجن۔ یِم ٲسۍ فوجی وردی لٲگِتھ، زن تہٕ ٲسۍ بادشاہس کیٛاہ لٲگِتھ؟ ڈیڈبان لٲگِتھ۔ باقٕے ٲسۍ سٲری پتھر۔ ونو نہٕ امام حسین اوس بادشاہ، ادٕ کیٛاہ ونو؟ دپو نہٕ تختس أنٛدۍ أنٛدۍ ٲسِس کُس؟ حضرت اکبر تہٕ قاسم۔ بادشاہ چھُنہٕ، ادٕ کیٛاہ؟ برونٛٹھ کنہِ اوسُس، أچھن برونٛٹھ کنہِ اوسُس حبیب ابن مظاہر تہٕ بادشاہ چھُنہٕ، ادٕ کیٛاہ چھُ؟ دروازس ٲسِس ڈیڈبان زہیر ابن قین تہٕ حضرت اوسجن۔ ہاں، وۄنۍ دپو یُتُے یوت، یِم چھِ ونان مقاتل نگار، مگر یِم ہسا ٲسۍ اطمینانس منٛز بِہِتھ۔ تٔتھۍ اوس یُتُے یُتُے سوال، اطمینان کیٛازِ اوس؟ اَمہِ برونٛٹھے اوس اوٚڑ گٲنٛٹہٕ عمر ابن سعدن 30,000 فوج اوٚنمُت نزدیٖک خیمن۔ شبِ عاشورہ کِس ابتداہس نماز شامس سۭتی اوٚن 30,000 فوج عمر ابن سعدن کمن سۭتۍ؟ خیمن نزدیٖک۔ تَمہِ سۭتۍ بامبرے اول سٲری، بیٚیہِ بامبرے ساروی کھۄتہٕ زیادٕ کۄس؟ جناب زینب۔ سۄ آیہِ لاران لاران بٲژ۔ دوٚپُن، بایا، راتھ کیُتھُے لگیا جنگ۔ بایا، راتھ کیُتھُے لگیا جنگ۔ بیٚنہِ، ژٕ مہٕ کر اضطراب، ژٕ مہٕ کر اضطراب۔ جلدی سوز امام عالی مقامن کُس؟ جناب فضل عباس۔ بس تَزا عمر ابن سعدس پرٛژھ، ژٕ کیٛازِ وٕنکیٚنس فوج ہٮ۪تھ پکان؟ تٔمۍ دوٚپُس، جنگ، اَسہِ چھُ وٕنکیٚنس حُکُم ووتمُت، وٕنۍ کرو جنگ۔ پتہٕ ووٚننوس أمۍ جناب امام حسینن، آگن امام حسینن ووٚننس جناب فضل، دوٚپُس، ییٚلہِ وۄنۍ جنگ لٲزمی چھُ، پھٔلِن پھٔلِن آفتاب، صُبحس کھٔسِن آفتاب، تَمی ساتہٕ کرو۔ یہِ راتھ دِ ژٕ اَسہِ مۄہلت، ییٚتہِ یوٗت کوٚرُتھ، تَتہِ پَستہٕ یَتھ راتَس۔ وۄنۍ ما ژٔلۍ أسۍ، تُہُنٛدے یَپٲرۍ گیرٕ چھُ، تُہُنٛدے أنٛدۍ أنٛدۍ دٲیرٕ چھُ اَسہِ، أسۍ کوٚت گژھو؟ ییٚلہِ ژٕ یِمَن 7 دۄہَن پیٛاریوکھ، تیٚلہِ پیٛار تہٕ أکِس شبَس، صُبحَس کَرو، سبحان اللہ۔ وۄنۍ عمر ابن سعدس ووٚن کینٛژو، دوٚپُس، مانی ہن عمر ابن سعد، مگر تٔمِس ووٚن أکۍ عظیٖم، یُس زن بیٛاکھ سردار اوسُس پنُن، تٔمی ووٚنُس، دوٚپمَس، عمر ابن سعد، تٔمِس ییٚلہِ راے ہیٚژٕن، دوٚپنَس، ژٕ کیٛاہ چھُکھ وَنان؟ دوٚپنَس، بہٕ وَنَے یی، اگر کٲفِر تہِ منٛگہِ مےٚ راتٕچ مۄہلت، بہٕ دِمہٕ تَس۔ مگر یہِ چھُ کُس؟ یہِ چھُ فرزندِ رسول مۄہلت منٛگان۔ اَسہِ کیٛاہ فرق پیٚیہِ راتَس دِموس مۄہلت، پَتہٕ کوٚت گژھِ صُبحَس؟ سبحان اللہ۔ اَوَے گوٚو، وۄنۍ چھِنہ یِم بِہِتھ، مگر دَپان یِم کیٛازِ ٲسۍ اطمینان؟ توتہِ گوٚژھ نہ کٲنٛسہِ شک گژھُن، بنان نہ، یا چھُ مکار، بنان بیٚیہِ آو فوج ہٮ۪تھ، بنان أمۍ کوٚر بیٚیہِ حملہٕ، تیٚلہِ گوٚژھ نہٕ آسُن، یِمن گوٚژھ نہٕ آسُن، یِمن گوٚژھ اضطراب آسُن۔ مگر رِوایتن منٛز چھِ یِم ٲسۍ سٲری اطمینانس بِہِتھ۔ اَپارِ کنہِ ٲس بیٚیِس بٔڑِس اَتھ منٛز، اَتھ بٔڑِس خیمس منٛز، تَتھ منٛز آسہٕ سارے مستوٗرات۔ تِم تہِ آسہٕ مطمئن بِہِتھ، یِم تہِ ٲسۍ مطمئن بِہِتھ۔ مگر تَتھ چھُ رٲوی وَنان، دَپان تَتھ اوس اَکوے وجہ۔ کیٛاہ؟ تَتھ نہ سا اوس وجہ، نَتہٕ اوس سارنٕے پتہ، یہِ چھُ مکار، یہِ ہیٚکہِ بیٚیہِ حملہٕ کٔرِتھ۔ مگر اَکوے وجہ اوس، نیٚبٕرۍ کِنۍ اوس خۭمن کیٛاہ گُرۍ سُنٛد پکُن گژھان۔ پکان گُر، ٹلا، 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 ٹلا۔ گُرۍ سُنٛد پکُن اوس گژھان، اَوے ٲسۍ سٲری مطمئن۔ یہِ کُس اوس نیٚبٕرۍ کِنۍ گِردا گِرد چکر دِوان؟ فضل العباس۔ اَوے اوس اطمینان۔ اَوے اوس جناب زینبس تہِ اطمینان۔ نیٚبٕرۍ کِنۍ چھُ عباس۔ پرواے چھُنہٕ کینٛہہ، نیٚبٕرۍ چھُ عباس راتس رٲچھ۔ ہاے، ہاے، ہاے۔ رِوایتن منٛز چھُ یہِ کیٛازِ، یِتھِس عظیٖم سپہ سالارس کیٛازِ دِژٕکھ؟ یہِ ڈیوٹی لگہِ عامس۔ اکثر بیشتر چھِ یہِ ونان، دپان، یہِ ہسا دیُت امام حسینن عمدن أمِس، نہ ژٕ کر راتس گتھ۔ کیٛازِ؟ دوٚپُن، یہِ گژھٮ۪م نہٕ صُبحٲے شہیٖد، یہِ گژھِ راتس وٮ۪سُن، یہِ گژھِ راتس تھکُن، أمِس گژھِ ٹۄکہٕ سوٗر گژھُن، نتہٕ پیٚیَم نہٕ یہِ صُبحس گُرِ پٮ۪ٹھ۔ مےٚ گژھِ شہادت بدلہٕ گژھِ مےٚ فتح۔ مےٚ چھُ بُڈِ ببس کوٚرمُت دستخط، بہٕ گژھٕ شہیٖد گژھُن۔ اگر یہِ راتس أمِس ٹۄکہٕ سوٗر گوٚو، یہِ پیٚیَم نہٕ گُرِ۔ منٛز دستخط کوٚرمُت، مےٚ چھُ کتھ کوٚرمُت دستخط شہادتس۔ اوے تھوٚک رووُن راتس کُس حضرت عباس۔ مےٚ چھِ پوٚت نظر، تۄہہِ وَنو، تُہۍ روٗزِو زۄنس، بہٕ وَنو پوٚت نظر، نہ حظ، اَتھ زۄنس روٗزِو، یُتھ نہٕ تۄہہِ پَتہٕے لَگہِ نہٕ بہٕ کَرٕ وَنہٕ پوٚت نظر۔ وۄنۍ ییٚلہِ روزِ عاشورہ ووت، پیشن ووت، اَتھ خۭمس منٛز ہے دۄہ گژھِ۔ اکھ، ییٚمِس کٲنٛسہِ گرٕ وٲلِس گرٕ آسہِ بٔرِتھ پُرِتھ، پتہٕ آسہِ 2 گٲنٛٹہٕ تتہِ آسٮ۪س نہٕ کٕہٕنۍ، تٔمِس کیٛاہ گژھِ؟ ہے، پیشنس ییٚلہِ ژاو أتھۍ خۭمس منٛز، کُس؟ امام حسین، تتہِ نہٕ کٕہٕنۍ۔ امام سجادس بغٲر سُہ کتھ بسترس پٮ۪ٹھ بے ہوش؟ أمِس سردارس کیٛاہ گژھِ؟ تِم سٲری شہیٖد گٔمٕتۍ، اصغر تہِ شہیٖد گوٚمُت۔ اتھ ژۄپٲرۍ پھیوٗر اتھ خۭمس۔ اوسُس بے ہوشی ہٕنٛدِس حالتس منٛز امام سجاد۔ اتی کوٚرُن آلو زینب کُبریٰ ہس۔ دوٚپنس، کر سارنٕے مستوراتن آلو، أژِو یتھ بٔڑِس خۭمس منٛز۔ ییٚتہِ کالہٕ ٲس مرد مجلس، دۄہلہِ لٔج کۄس مجلس؟ خواتیٖنن ہٕنٛز مجلس، زنانہٕ مجلس۔ سارے مستورات آیہِ، یِم گٔے اتھ وٲرِد اتھ خیمس منٛز۔ پتہٕ کوٚر اکہِ اکہِ، اکہِ اکہِ گوٚو امام حسین سارنٕے، پننٮ۪ن بیٚنٮ۪ن، پننٮ۪ن کورٮ۪ن، پننٮ۪ن بیٚنٮ۪ن ہٕنٛزن کورٮ۪ن، پننٮ۪ن باوزن، پننٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن، اگرے کانٛہہ بابتھٕر اوس، مثلاً حضرت أمِس فضل العباس سُنٛد کُس عبید اللہ، سُہ اوس نہٕ لۄکُٹ، سُہ اوس نہٕ وُنہِ لۄکُٹ، 12، 14 وُہُر۔ تٔمِس تہِ گوٚو، تٔمِس پھِرنووُن بُتھِ پٮ۪ٹھ اَتھٕ۔ دوٚپُس، پۄپھِ نِش روٗزِ، پۄپھِ نِش روٗزِ۔ سارنٕے کوٚرُن یِمن دوستن ہٕنٛزن، یِمن مستوٗراتن، یِمن تہِ گوٚو، یِمن تہِ کٔرٕن بخشٲیِش، باقٕے چیٖز دوٚپنکھ، ہٮ۪متھ تھٲیزیو۔ حضرت زینب کُبریٰ ہس دیٖزیو ساتھ، یُتھ نہٕ أمِس اورٕ یورٕ کٔرِو۔ پتہٕ ووٚنُن اُمہِ رُبابس، دوٚپنس، یہِ ما ہیٚکہِ نہٕ سنبھٲلِتھ یِمن سارنٕے، ژٕ ٲسۍزٮ۪س مدد کران۔ اُمہِ رُبابس ووٚنُن، دوٚپنس، یُتھ نہٕ تنہا ترٛاوہن زینب، أمِس ٲسۍزیو سۭتۍ سۭتۍ پکان۔ کیٛازِ أمِس چھِ سٲرٕے ذمہ دٲری، أمِس ٲسۍزیو اَتھٕ روٚٹ کران۔ پتہٕ یِمو شُریو تُجو اَروِ شور، یِم کٔرِن أکِس أکِس، دوٚپُکھ، یِمن کٔرِو اَتھس تھپھ، کیٛازِ ییٚلہِ بہٕ نیرٕ، یِمن گژھِ خبر کیٛاہ۔ بس گوٚو ذوالجناح سوار۔ یُتھُے ذوالجناح سوار گوٚو، ووٚنُن جناب زینبس، دوٚپنس، بیٚنہِ، مہ تھٲیزِ ہٮ۪متھ۔ وۄنۍ تٔمۍ ووٚنُس یہِ، دوٚپنس، بایہِ، وۄنۍ نیرکھٕے، وۄنۍ چھُے ژےٚ نیرنُے، مگر وۄنۍ پٔکۍ زِ وارٕ وارٕ، بیٚیہِ دِزِ مٔنٛزۍ مٔنٛزۍ پوٚت نظر۔ بایہِ، مےٚ کُن دِزِ پوٚت نظر، پوٚت نظر، بیٚیہِ پٔکۍ زِ وارٕ وارٕ۔ امام درٛاو، امام چھُ لوٚت لوٚت پکان، لوٚت لوٚت پکان، وۄنۍ دِژٕن نہٕ کٕہٕنۍ پوٚت نظر، زانان چھُ وۄنۍ دِمہٕ بہٕ 10 گز، 15 گز پتہٕ پوٚت نظر، وُنہِ اوس پوٚکمُت 5-6 گز، دٔپۍ مثال پاوان، یہِ ذوالجناح اوس پکان، أتھۍ منٛز گوٚو پٔتھۍ کِنۍ پوٚت آلو، کیٛاہ؟ بابا، بابا، بابا۔ اے ذوالجناحن پرزنٲو نا آواز، تٔمۍ پیورُے نہٕ آگس، سُہ بیوٗٹھ پانَے۔ تٔمۍ ووٚن نا، یہِ چھَس کوٗر آلو کران۔ سُہ بیوٗٹھ پانَے۔ ذوالجناح آو نزدیٖک جناب سکیٖنَس۔ آبن پرٛژھُس، بابن پرٛژھُس، أسۍ کوٗر۔ مےٚ ووٚن ژےٚ یوٗتاہ کوٚرُتھ، دوٚپنَس، بابا، مےٚ گوٚو مٔشِتھ، مےٚ گوٚو مٔشِتھ۔ بابا، اَکہِ لَٹہِ وَس ژٕ بۄن۔ بابا، ژٕ وَس اَکہِ لَٹہِ بۄن، مےٚ گٔے یہِ کَتھ مٔشِتھ، بہٕ وَنَے پٔترِ کَنہِ۔ آ، ووت پَتھر۔ یہِ تُجِن کھۄنہِ منٛز۔ دوٚپنَس، کوٗرۍ کیٛاہ؟ دوٚپنَس، بابا، ییٚلہِ أسۍ زُبالا وٲتۍ، یعنی مکہٕ پٮ۪ٹھ ییٚلہِ یِوان ٲسۍ، أسۍ وٲتۍ زُبالا۔ زُبالا چھُ کوفہٕ نٮ۪بر کُن اَکھ جاے۔ دوٚپنَس، ییٚلہِ أسۍ وٲتۍ، بابا، تَتٮ۪ن بوٗز نا میٲنِس چیچہِ باب سٕنٛز شہادتٕچ خبر، یعنی کٔمۍ سٕنٛز؟ مُسلِم بِنہِ عقیٖل سٕنٛز۔ دوٚپنَس، ٹھیٖک کوٗر، ژےٚ چھُے یاد ٹھیٖک۔ دوٚپنَس، بابا، ییٚلہِ سۄ خبر بوٗز، بابا، ژےٚ کوٚرُتھ نا آلو پتہٕ کٔمِس؟ حضرت رقیہ۔ سۄ 3 ؤرِش کوٗر ٲس مُسلِم بِنہِ عقیٖل سٕنٛز۔ دوٚپنَس، بابا، ژےٚ کوٚرُتھ نا تٔمِس آلو؟ دوٚپنَس، ہاں، کوٚر مےٚ آلو۔ دوٚپنَس، بابا، یہِ گٔے مےٚ مٔشِتھ وَنُن۔ دوٚپنَس، تٔمِس، مےٚ کوٚر تٔمِس آلو۔ دوٚپنَس، بابا، سۄ رٔٹتھَن نا کھۄنہِ کٮ۪تھ؟ دوٚپنَس، ہاں، سۄ رٔٹ مےٚ کھۄنہِ۔ دوٚپنَس، بابا، تٔمِس پھِرنووُتھ نا اَتھ کَلہٕ پٮ۪ٹھ اَتھٕ؟ دوٚپنَس، بابا، مےٚ پھِرناو اَکہِ لَٹہِ اَتھٕ۔ بابا، بہٕ چھَس نا چٲنۍ یتیٖم۔ بابا، مےٚ تہِ پھِرناو تہٕ تِتھَے پٲٹھۍ اَکہِ لَٹہِ اَتھٕ۔ ہاے واویلا، ہاے واویلا۔ پیغمبر اکرمس تہِ گوٚو پوٚت آلو۔ خۄدا صٲبس ما گوٚو مٔشِتھ؟ نہ، خۄدا صٲبس نِش چھِ اتھ اہمیت۔ اوے آو نہٕ خلوتس منٛز وننہٕ، یہِ آو جلوتس منٛز وننہٕ۔ کیٛاہ ییٚتٮ۪ن نبی چھِ سٲری موجوٗد، ییٚتٮ۪ن ملک چھِ اکثر بیشتر موجوٗد، أتی آو وننہٕ پیغمبرس، اَتھ کیٛاہ صدا ٲس؟ زبانہِ قۄدرت بوٗزِن یہِ آواز، سورُے یہِ کاروانٕے رُکیو، انبیاء رُکے، ملک رُکے، کیٛازِ پرزنووُکھ یہِ چھُ کلامِ خۄدا۔ پیغمبر تہِ رُکیو۔ کیٛاہ صدا گوس پٔتۍ کِنۍ؟ یا نبی، ژےٚ پیٚیی تکلیٖفُک سامان۔ صبر، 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 صبر۔ یا نبی، ژےٚ چھُے وۄنۍ دُنیاہَس منٛز وَسُن۔ یہِ وَسَکھ نا واپس معراج پتہٕ وَسَکھ ژٕ اَتھ دُنیاہَس منٛز۔ مگر وۄنۍ روزی نہٕ یہِ دُنیا سُہ دُنیا کینٛہہ۔ وۄنۍ بَنہِ سُے چانہِ خٲطرٕ کیٛاہ مُصیٖبتَن ہُنٛد سمندر۔ وۄنۍ بَنہِ مُصیٖبتٕے مُصیٖبت یہِ سورُے دُنیا چانہِ خٲطرٕ۔ یِتھ پٲٹھۍ مُصیٖبت کِس سمندرس منٛز کانٛہہ چھُنہٕ آسان یاور، کانٛہہ چھُنہٕ آسان مددگار، یِتھے پٲٹھۍ آسی نہٕ ژےٚ تہِ کانٛہہ مددگار کتھ اتھ دُنیہکِس سمندرس منٛز۔ یا نبی، ژےٚ پیٚیی تکلیٖفُک سامان۔ تتھ اندر جہاز۔ جہاز تتھ اندر یکجا پان ونُن۔ یا نبی، ژےٚ پیٚیی تکلیٖفُک سامان۔ مگر چٲنۍ ذات چھِ یِوان اَتھ منٛز، اَتھ تکلیٖفٕکِس، اَتھ مُصیٖبت کِس سمندرس منٛز چھُکھ ژٕ مثلِ جہاز۔ اگر پناہ میلہِ، اگر نجات میلہِ، سُہ میلہِ چانہِ سۭتۍ۔ یعنی ژٕ چھُکھ اَتھ منٛز کیٛاہ؟ مثلِ جہاز۔ یہِ چون یہِ وجوٗد چھُ، یہِ چھُ کَمہِ خٲطرٕ؟ یعنی یہِ چھُ گویا اسلام۔ یِہوٚے بنہِ لُکن ہٕنٛدِ خٲطرٕ نجات۔ یہِ چھُکھ ژٕ اَتھ منٛز جہاز۔ مگر یا نبی خبردار روز، ژوٗرمہِ فلکہٕ پٮ۪ٹھ یِوان وننہٕ، یا نبی خبردار روز۔ زمانہٕ، یہِ سمندر، یہِ دُنیاہُک سمندرس منٛز وۄتھنَے منٛزٕ تِتھۍ آولٕنۍ، سُہ پھِرِ چٲنِس اَتھ جہازس دُبہٕ۔ محزوٗن گوٚو جنابِ پیغمبر، بہرحال تیٚلہِ کیٛاہ بنہِ؟ بس اکھ انتظامہ چھُے، یہِ بچنُک، یہِ جہاز، یہِ اسلامُک جہاز بچی۔ مگر یہِ کِتھ پٲٹھۍ بچہِ؟ ژٕ دیٖزٮ۪ن مُصیٖبتن منٛز بُتھِ دٲرِتھ۔ کُس؟ ژےٚ علی چھُے لنگر۔ ژٕ دیٖزٮ۪ن مولا علی اتھ تکلیف کِس، اتھ مُصیبت کِس سمندرس منٛز دٲرِتھ۔ ژےٚ علی چھُے لنگر۔ بہرحال خۄشنوٗد گوٚو، خۄشنوٗد گوٚو، بیٚیہِ وَنو، بیٚیہِ وَنو، خۄشنوٗد گوٚو پیغمبر اکرم کہِ مولا سٕنٛدِ سۭتۍ مُصیبتن منٛز پٮ۪نہٕ سۭتۍ بچی اسلامُک جہاز۔ ژےٚ علی چھُے لنگر۔ نبی برحق گوٚو۔ ماننے والا، علی کرو اقرار، علی کے نہ ماننے والا، علی کرو اقرار، علی کو سوچو سمجھو، علی ہے شیر جوان، جس نے علی نہ مانا، اس نے کیا ہے کیا؟ علی چھُ وصی رسول اللہ، مشکل کشا۔ ژےٚ پیٚیہِ تکلیٖفُک سبحان اللہ۔ ژٕ ہسا چھُکھ جہازٕ تتھ منٛز، اما ییٚلہِ مُصیٖبت یِنَے، کُس ترٛٲوزن مُصیٖبتن؟ سٲلی چھِ پیغمبر دو جہاں گوٚو انتہائی مسرور، بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن، انتہائی مسرور گوٚو۔ ییٚلہِ مسرور گوٚو، أتھۍ منٛز آس از جانبِ رب العزت بیٚیہِ تہِ آواز۔ دوٚپنس، یا نبی، بوٗزتھٕ؟ دوٚپنس، ہاں، بوٗزُم۔ دوٚپنس، ہاں، یہِ بچایہِ، مگر توٚتُے تام بچایہِ، اتھ جہازس بچایہِ توٚتُے تام، یوٚتام مسجدِ کوفہٕ منٛزٕ تُہنٛدِ سرِ مُبارکہٕ منٛزٕ رۄپہٕ پھمبار نیرِ۔ سبحان اللہ۔ سٲری چھِ پتہٕ کیٛاہ گژھِ؟ پتہٕ کیٛاہ بچہِ یتھ اسلام کِس جہازس؟ نس یقیٖناً بیٚیہِ وَن، بیٚیہِ وَن۔ نس مگر مےٚ چھِ، أمۍ چھِ، مولان چھِ گرِ انتظام تھوٚومُت۔ اگر تَس کوفہٕ مسجدِ منٛز رتہٕ مُبارک سرِ مُبارکس کھسن، مگر أمۍ چھِ گرِ انتظام تھوٚومُت۔ اتھ بچایی، اتھ جہازس، اسلام کِس جہازس اوٚن فرزند امام حسن مجتبیٰ۔ ژےٚ حسن چھُ یہِ لنگر۔ بیٚیہِ گوٚو خۄشنوٗد پیغمبر رحمت۔ بارِ الہا، بارِ الہا، تیٚلہِ چھُس بہٕ شُکر گُزار۔ مگر دوٚپنس، یہِ تہِ ہیٚکہِ توٚتُے تام بچٲوِتھ، یوٚتام أہٕنٛدِس جگرِ مُبارکس 72 پارٕ گژھنَے۔ نہ پتہٕ بچی نہٕ، پتہٕ بچی نہٕ اسلامُک جہاز۔ بارِ الہا، تیٚلہِ کیٛاہ گژھِ؟ نس مولان چھُے گرِ انتظام تھوٚومُت۔ پتہٕ وۄتھِ زمانہٕ کری چٲنِس اتھ اسلام کِس جہازس ییٖژاہ مُخالفت، اتھ لایہِ سمندر منٛز کتھ؟ سیٚکہِ شاٹھس منٛز۔ یہِ جہاز گژھِ سیٚکہِ شاٹھس منٛز بنٛد۔ یہِ چھُ موت آسان جہازٕ خٲطرٕ سیٚکہِ شاٹھس منٛز۔ نس بس پتہٕ نیرِ نہٕ۔ نس بارِ الہا، تیٚلہِ کیٛاہ بنہِ؟ نس آغن چھُے پنٕنۍ وزیرن تہٕ أمۍ امیرن چھُے گرِ یہِ انتظام تہِ تھوٚومُت۔ اُہُنٛد لۄکُٹ ہیوٗ فرزند امام حسین، سُہ نیرِ 71 جوان ہٮ۪تھ۔ سُہ بہایہِ تیوٗتاہ خوٗن، یہِ جہاز وسہِ بیٚیہِ کتھ منٛز؟ یہِ وسہِ بیٚیہِ اتھ سمندرس منٛز۔ ژےٚ حسین شُرۍ۔ بسا، بسا بوزن والیو، بسا بوزن والیو۔ بیٚیہِ وَن، بیٚیہِ وَن، بہٕ وَنہٕ ضروٗر بیٚیہِ۔ مگر یا نبی، پتہٕ وۄتھی قحط مردن۔ مردن ہُنٛد قحط وۄتھِ، مردٕے روزن۔ بارِ الہا، تیٚلہِ کیٛاہ بنہِ؟ نس مگر اتھ یی نہٕ زمانہٕ اتھ نایہِ پکنَے۔ اتھ کرِ مخالفت اتھ اسلام کِس جہازس۔ اتھ دِنَے نہٕ پکنَے۔ مردٕے گژھن غٲب۔ پتہٕ کُس بچاوِ؟ بارِ الہا، تیٚلہِ کیٛاہ کرٕ؟ نس مولا سٕنٛز چھے مِنت۔ مولا علی مرتضیٰ سٕنٛز چھے مِنت۔ نس تٔمۍ چھُے گرِ انتظام تھوٚومُت۔ تسٕنٛزِ کورِ چھُے ناو زینب۔ ییٚمہِ ساتہٕ سُہ میدانہِ، علاقہ میں اہلِ بیت طاہرین۔ دوٚپُس، کیٛاہ سا، سۄ کیٛاہ آسہِ زینب کبریٰ؟ دوٚپنس، ییٚلہِ مرض سٲری مۄکلن، ییٚلہِ امام حسین شہادت دی، یہِ وسی، یقیناً وسہِ اتھ منٛز، اتھ سمندرس منٛز، مگر زمانہٕ گژھِ مُخٲلف۔ دپ تہٕ ژٕ آب تہِ پکٮ۪س مُخٲلفٕے، یہِ ہیٚکہِ نہٕ مُخٲلف دٔرِس کُن پٔکِتھ کینٛہہ، تورے آسہِ واو تہِ اتھ جہازس دِنہٕ پکنہٕ۔ دوٚپُس، ہایا، وۄنۍ ہا ترِ تس فِکرِ، وۄنۍ ہا ترٮ۪م یتھ مجلِس منٛز تس فِکرِ، ییٚمۍ بجہِ ناوٕ آسن دٔریاو منٛز وٕچھمَس پکان، بیٚیہِ آسن توکُنُے پکان، یور آب وسان چھُ، تُکنُے چھِ آب یہِ پکناوٕنۍ ناو۔ یہِ بٔڑ ناو نہ چھنہٕ پکان، نہ ہمہٕ تُلہِ سۭتۍ، نہ فیٖسہِ سۭتۍ۔ تیٚلہِ کیٛاہ چھُ یہِ ملاح کران؟ یہِ چھُ وسان بۄن، یہِ چھُ گنٛڈان اتھ نایہِ چھُ گنٛڈان رز، پتہٕ چھُ گنٛڈان پانس پُشتس، پتہٕ چھُ بچہِ بچہِ اتھ لمان، اتھ چھِ یہِ واتان۔ تہٕ سۄے چھےٚ زینب کبریٰ۔ سۄ کِتھ پٲٹھۍ، سۄ کِتھ پٲٹھۍ؟ تٔمِس یِن کربلا ریسمان کرنہٕ، تٔمِس یِن زنجیٖرٕ کرنہٕ، یِموٕے زنجیٖرو سۭتۍ واتنایہِ۔ اے زینب کبریٰ بچایو جہازس، زینب چھے۔ اے یہِ واتنایہِ جہازس۔ زینب چھے۔ از چھُ ناو تسلی دِنہٕ فاطمۃ الزہراہس، ام المصائبن تسلی چھِ یِوان ناو دِنہٕ۔ از چھَنا شہیٖد گٔمٕژ حضرت زینب کبریٰ۔ نہ حض وۄنۍ چھُو تیٚلہِ سارنٕے یاد۔ کِتھ پٲٹھۍ کٔرِو لیل أمِس بے کسہِ؟ دَپان خۄدایا، بس گوٚو۔ چھِ تکمیٖل۔ تکمیٖل چھُنہ شام بس، اکھ یہِ حض مِصرِ تُہنٛدِس خدمتس منٛز۔ نہ حض توٚتام ما واتہِ حضرت زینب کبریٰ سٕنٛدِ یہِ مُصیٖبت ما واتن تکمیٖلس، یوٚتام نہٕ ذِکرِ شام آسہِ۔ بس وارٕ وارٕ ؤنۍزیو، وارٕ وارٕ ؤنۍزیو۔ کیٛاہ؟ وۄنۍ رویا مےٚ کریاو شام۔ وُچھُم شامہٕ نٮ۪بر اکھ نکھلے۔ مےٚ تٔتھۍ کریو۔ وُچھُم مردا صاحب دردا نِش أکِس۔ ہیٚژمٕژ خۄداے سٕنٛز وَتھ سُہ یا حضرت یحییٰ ونان، بس انشاءاللہ دعا کرو، دعا کرو۔ یا حضرت یحییٰ ونان، مےٚ ہسا اوس شام گژھُن تجارت کہِ غرضہٕ۔ وۄنۍ ییٚلہِ بہٕ شہرِ شامس نزدیٖک ووتُس، مگر وۄنۍ گژھِ ہے، مےٚ اوس تیٚلہِ راتس پکُن، ادٕ اژٕ ہا بہٕ شہرس منٛز۔ بہٕ اوسُس امہِ دوٗر، مےٚ کوٚر فٲصلہٕ، نہ، مےٚ پزِ راتس وۄنۍ کُنہِ جایہِ قیام کرُن، صُبحس پتہٕ 3 گٲنٛٹہٕ 4 گٲنٛٹہٕ لگن، بہٕ واتہٕ شہرس منٛز۔ وۄنۍ اوس یُن، اتٮ۪ن اوس باغن ہُنٛد سلسلہٕ، مےٚ دوٚپ، بہٕ اژٕ یِمن کُنہِ باغس منٛز، اتہِ آسہِ کانٛہہ رٲچھ در، بہٕ گُزارٕ راتھ أمۍ سٕے نِش۔ دَپان، بہٕ ییٚلہِ ژاس باغن منٛز، وُچھ نہٕ مےٚ کٕہٕنۍ، بہٕ گوس مایوس، بہٕ درٛاس باغو منٛز نٮ۪بر۔ اتہِ پیٚیَم سڑکہِ پٮ۪ٹھ نظر، تتٮ۪ن اوس اکھ مردا بِہِتھ۔ مےٚ دوٚپ، آ، کتہِ وۄنۍ چھُ، یہِ آسہِ ییٚتنٕے کانٛہہ۔ بہٕ گوس، مےٚ چھُنہ غرض أمِس نِش راتس روزنس۔ مےٚ وُچھ، ییٚلہِ بہٕ نزدیٖک ووتُس، یہِ وُچھ مےٚ پران قرآن، قرآنٕچ تلاوت کران۔ وۄنۍ بہٕ وارٕ سجوس أمِس قبرِ جورا برونٛٹھ کنہِ۔ مےٚ دوٚپ، وۄنۍ کیٛاہ، سلام تہِ کٔر، سلام کٔرمَس، تٔمۍ تہِ کوٚر جواب سلام۔ مگر اَمہِ ساتہٕ ٲسۍ نہٕ شامَس منٛز تِتھۍ حالات، کانٛہہ ہیٚکہِ ہا ؤنِتھ، بہٕ چھُس دوستدارِ اہلِ بیت۔ یہِ اوس نہٕ شامَس منٛز حالات کینٛہہ۔ اَمہِ ساتہٕ ٲسۍ تِم بحرانٕے وَنان، کیٛازِ یِم تہِ دوستدار ثٲبِت ٲسۍ گژھان، تِمَن ٲسۍ قتل کران۔ جایہِ جایہِ ٲس مُخبِرَن ہُنٛد پَتہٕے اوس نہٕ لگان، کُس چھُ مُخبِر۔ وۄنۍ دوٚپُن، وۄنۍ کِتھ پٲٹھۍ کَرٕ بہٕ أمِس؟ تہٕ وۄنۍ دوٚپُن، وۄنۍ چھُ مےٚ أمِس نِش روزُے، توتہِ پرٛژھس بہٕ گۄڈٕ، ژٕ کیٛاہ چھُکھ؟ دوٚپمَس، ہو قٲری، کیٛاہ سا ژٕ چھُکھ مُسافِر؟ چانٮ۪ن یِمَن مردن چھُکھ نہ دیُتمُت قبرستانَس منٛز وَسنہٕ کینٛہہ۔ ژٕ چھُکھ اَوَے۔ ہو قٲری چھُنہٕ مکہٕ نومٕژ قبر کٕہٕنٛز چھِ۔ یُتھُے مےٚ سوال پرٛژھُس، سُہ نہٕ بحران تورٕ کِہیٖنۍ وَنَس۔ مگر ییٚلہِ نہٕ بحران کِہیٖنۍ وَنَس، مےٚ پیٚیہِ نظر، سُہ کیٛاہ کَران؟ ترٛاوٕنۍ۔ سبحان اللہ۔ یا دپان، مےٚ کوٚر تٔمِس اصرار۔ اے، مےٚ وَن سا، مےٚ کیٛاہ، مےٚ ما مونُے ژےٚ غلط سوال؟ اے، مےٚ وَن سا، وۄنۍ کیٛاہ واتنَے، یِم کیٛاہ واتنَے؟ اے، سلام۔ ترٛاوٕنۍ لوگ۔ یس بہٕ۔ پتہٕ بہٕ منٛگہٕ دُعا، بہٕ منٛگہٕ دُعا۔ کینٛژھو چھُنہٕ التماس دُعا کوٚرمُت۔ یتھ چھُنہٕ توقع دُعا آسان۔ خدایا، خداوندا، نۄم بے اولاد چھِ تِمن کر اولادِ صالحہ عطا۔ خداوندا، بعض خاص دوست چھِ مختلف مشکلاتن منٛز، یتھ مجلس منٛز نۄم تہِ مشکلاتن منٛز چھِ۔ خداوندا، سارنٕے مشکلات کر آسان۔ بس بوٗزِو، بوٗزِو۔ ییٚلہِ زینب کبریٰ سُنٛد پیغام بوٗزِو نا، نہ، یہِ چھُنہٕ تۄہہِ وَنُن۔ نہ حظ، أنٛزٕے تٔرٕے چھو۔ آے خداے، یَس بس جزاک اللہ۔ خدا مہ واتنٲوِنو کُنہِ غمس منٛز زِرا غمِ اہلِ بیت طاہرین۔ نہ زینب کبریٰ سٕنٛز آواز بوٗزِو، نہ وۄنۍ چھا اوزی تیٚلہِ یُتھ نہٕ یِمن یاد آسہِ نہٕ کٕہٕنۍ ؤنۍزیو نہٕ، کٕہٕنۍ ؤنۍزیو نہٕ۔ حضرت یحییٰ ہن ییٚلہِ بوٗز، یہِ چھِ دپان، یہِ چھِ ونان، یہِ قرآن خوان چھِ ونان، یہِ چھِ زینب کبریٰ یتھ مےٚ سۭتۍ۔ دوٚپُس، ونان کیٛاہ سا چھُکھ؟ اسے بوٗز، سۄ گٔے واپس مدیٖنہٕ۔ دوٚپُس، بے شک ژےٚ چھُتھ برابر بوٗزمُت۔ ہے، سۄ ہسا ٲس تتہِ مجلسن پٮ۪ٹھ مجلس کران، کتہِ؟ مدیٖنس منٛز۔ امام سجاد۔ مگر شامٕکۍ حکوٗمتن بدلوو، تٔژ امام سجاد۔ زینب کبریٰ ہن زون نہٕ مُنٲسِب کُنُے زوٚن ترٛاوُن امام سجاد۔ سۄ درٛاے تس سۭتۍ۔ دوٚپُس، وۄنۍ وَنے بہٕ اَصلی کَتھ۔ مےٚ باسیو ژٕ چھُکھ مومِن۔ مےٚ دوٚپنَس، بہٕ ہسا چھُسے، تَمہِ دۄہ تہِ اوسَے بہٕ، ییٚلہِ زینب کبریٰ گۄڈٕنِکہِ سفرٕ آیہِ، بہٕ اوسَے یَتھ باغَس نگہبان، بہٕ اوسُس رٲچھ دار۔ دوٚپُس، ہاے زینب کبریٰ سٕنٛز جُرأت، یا پانٛژھ ستن کُلٮ۪ن تَل ہا گٔے لیلہٕ کرنہِ۔ تَمہِ دۄہ ٲس 55 کُلٮ۪ن گٔے لیلہٕ کرنہِ، کۄس جناب زینب کبریٰ۔ دوٚپُس، ہیا تھٔچ نا۔ دوٚپُس، مگر ییٚلہِ دوٚیمہِ سفرٕ آے، ہے، سُہ اوس سورُے مٕژ۔ سُہ اوس ٹۄکہٕ سوٗر گوٚمُت۔ تٔمِس ٲس پھِزٕ نکھس۔ دوٚپُس، سۄ نا ہیٚچھ نہٕ یَتھ باغس منٛز أژتھٕے۔ دوٚپُس، یُتھُے یَتھ دروازس پٮ۪ٹھ وٲژ، سۄ بیٖٹھ، سۄ نا ہیٚچھ نہٕ پٔکِتھ۔ تٔمۍ ہا ووٚن پھِزس، دوٚپنس، ژےٚ چھے پتہ، ژٕ چھکھ پرٛٮ۪تھ چیٖزس مےٚ وٲقف، ژٕ چھکھ گواہ، ژٕ اَن تہٕ سُہ کُل ژھٲنٛڈِتھ، بہٕ ہٮ۪کے نہٕ یِمن 55 کُلٮ۪ن ہِش گٔژھِتھ۔ وۄنۍ ژھانٛڈ تہٕ سُے اَکوے کُل، یَتھ پٮ۪ٹھ مےٚ بٲے سُنٛد سر اوس۔ بہٕ کرٕ ہا دیٖدار تہٕ سبحان اللہ۔ حضرت حیدری چھو جناب زینب سُنٛد، تُہۍ مہ ؤنۍزیو نہٕ، مےٚ دیٖزیو اَکہِ لَٹہِ وَننہٕ۔ یُتھُے فضا گٔے، تٔمۍ پرٛزنوو نا سُہ، سُہ آیہِ اورٕ واپس۔ نہ سا بوٗزِو، بوٗزِو، ؤنۍزیو نہٕ کینٛہہ۔ ییٚلہِ حضرت فضا آیہِ، دَپان چھُس أمِس یحییٰ ہَس، دوٚپُس، کیٛاہ کوٚر حضرت فضاہن؟ نی بیٖبی زینبَس تٔتھۍ تَل، بیٚیہِ کٔژ کَرِ لیل۔ ژھٔرسٕے کُلِس، کۄس؟ جناب زینب کبریٰ، ژھٔرسٕے کُلِس وَنان کیٛاہ؟ لول آم بایو۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا شہیدا، صلی اللہ علیک یا مظلوما، یا لیتنا کنا معکم فافوز فوزا عظیما۔ وسيعلم الذين ظلموا أي منقلب ينقلبون۔